بسم اللہ الرحمن الرحیم۔ السلام علیکم بچو۔ راتھ پوٚر اَسہِ سبق گرٕ۔ وۄنۍ چھُ آز پَرُن تَمیُک دوٚیِم حصہٕ۔ شال، سٕہہ تہٕ ہاپت چھِ وَنٛدَن منٛز گۄپھن اندر روزان۔ یِمنٕے گۄپھن منٛز چھِ بچن تہِ رچھان۔ یِم گۄپھٕ چھِ یِہٕنٛدۍ گرٕ۔ شال، سٕہہ، یِم وایلڈ اینِمٕلٕز چھِ، بیٚیہِ ہاپتھ، یِم چھِ روزان جنگلن منٛز پننٮ۪ن گۄپھن منٛز، یِمن چھِ گۄپھٕ آسان۔ یِمنٕے گۄپھن منٛز چھِ بچن تہِ رچھان، یِمنٕے گۄپھن منٛز چھِ یِم پننٮ۪ن بچن تہِ رچھان۔ یِم گۄپھٕ چھِ یِہِنٛدۍ گرٕ، یِہِنٛدۍ گرٕ چھِ یِمے گۄپھٕ۔ ریٚے، گگر تہٕ نوٗل چھِ واجن منٛز روزان۔ تِم چھِ پنٕنۍ باپتھ زٔمیٖنَس منٛز واجہِ کھنان۔ وَندٕ باپتھ چھِ یِمَن واجن منٛز خوراک تہِ سوٚمبرٲوِتھ تھاوان۔ دَپان ریٚیہِ، گگر، نوٗل، یِم چھِ روزان واجن منٛز۔ واجہِ چھِ یِم کَتھ منٛز کھنان؟ زٔمیٖنَس منٛز۔ زٔمیٖنَس منٛز، بیرَن منٛز بَناوان واجہِ تہٕ تِمنٕے منٛز چھِ بیٚہوان۔ وَندٕ باپتھ چھِ یِمنٕے منٛز تھاوان یِم پَنُن غذا سوٚمبرٲوِتھ، پَنُن خوراک سوٚمبرٲوِتھ۔ گُرۍ چھِ روزان طبیلَس منٛز تہٕ گُپن چھِ روزان گانَس منٛز۔ گُرٮ۪ن خٲطرٕ چھِ آسان بَنٲیِتھ گان ہیوٗ، تَتھ چھِ وَنان طبیل۔ تَتھ منٛز چھِ گُرۍ روزان تہٕ گُپن چھِ روزان گانَس منٛز۔ کۄکَر تہٕ بطخ چھِ مَرٮ۪ن منٛز روزان۔ پَنُن گَرٕ تہٕ اَمیُک اوٚنٛد پوٚک گژھِ صاف تھاوُن۔ دَپان، پَنٕنۍ گَرٕ تہٕ اَمیُک اوٚنٛد پوٚک گژھِ تھاوُن صاف۔ سارے زُو زٲژ چھِ پَنٕنۍ گَرٕ صاف تھاوان۔ سارے زُو زٲژ چھِ، پرٛٮ۪تھ کانٛہہ ذات، جانوَر، جاناوار، وایلڈ اینِمٕلٕز، یِم بطخ، کۄکَر، باقی جانوَر، یِم تہِ چھِ تھاوان پَنٕنۍ گَرٕ صاف۔ باقی وَسَلام۔